पति बीमार था, मैं मजबूर थी। السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک تہٕ شرمناک واقعہَس مُتعلِق کَتھ۔ دوستو، تُہۍ وٕچھِو کِتھ کٔنۍ کَریو عمر قریشیَن أکِس گَرَس پٮ۪ٹھ رحم۔ البتہ تُہۍ وٕچھِو کہِ دٔرِندٕ چھِ کشمیٖرَس منٛز۔ دوستو، عمر قریشیَن کَرے أکِس گَرَس مدد۔ دوستو، تُہۍ وٕچھِو کِتھ کٔنۍ تُل أمۍ دٔرِندٕ صفت اِنسانَن نمبر تہٕ کوٚرُن أمِس گَرٕ واجنہِ فون، دوٚپنَس کہِ ژٕ مہٕ کَر یِتھ کٔنۍ کینٛہہ، ژٕ مہٕ کھال ویٖڈیو کینٛہہ، ژٕ یہِ مےٚ سۭتۍ، ژٕ پَکھ مےٚ سۭتۍ۔ دوستو، کِتھ کٔنۍ کَرے یہِ غلطَس پٮ۪ٹھ مجبوٗر۔ अगर आप शादीशुदा हो तो भी मेरे पास आ जाओ, मेरे साथ चलो। तो मेरा पति बीमार था, मैं मजबूर थी। کیٛاہ ووٚن؟ اگر دُبارٕ بیٚیہِ تہِ کٲنٛسہِ یہِ ذلیل حرکت کٔر، تٔمۍ سُنٛد ویٖڈیو تہِ کھالہٕ بہٕ سوشل میٖڈیاہَس پٮ۪ٹھ، تٔمۍ سُنٛد نمبر ومبر، تٔمۍ سُنٛد سورُے فوٹو ووٹو کھالہٕ بہٕ سوشل میٖڈیاہَس پٮ۪ٹھ، یِتھ کٔنۍ مےٚ اَمہِ برونٛٹھ تٔمِس BJP أکِس ایجنٹ سُنٛد یہِ ویٖڈیو ترٛوو سیوٚدُے سوشل میٖڈیاہَس پٮ۪ٹھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، میں ہوں آپ کے ساتھ عمر قریشی، کشمیری ٹیلنٹ ہاؤس۔ دوستو، تُہۍ چھِو سکریٖنَس پٮ۪ٹھ یِم زٕ وٕچھان، یہِ چھِ ییٚتٮ۪ن بیٚنہِ اکھ، بیٚیہِ چھُ أمِس یہِ خانٛدار۔ دوستو، یِم چھِ مطلب واریاہ زیادٕ غریٖب، أمِس چھُ خانٛدار چھُ أمِس بٮ۪مار، مگر یۄس یہِ لیڈی چھِ، یِمن اوس مےٚ اَمہِ برونٛٹھ ویٖڈیو اکھ بنومُت، چلو، یِمن اوس تَمہِ پٮ۪ٹھ تَتھ منٛز مطلب مدد کم گوٚمُت، مگر تَتھ منٛز اوس یِمن سۭتۍ أکۍ نفرن، أکۍ ذلیل نفرن یِمن سۭتۍ بُرٕ حرکت کٔرمٕژ، یِمن سۭتۍ ذلیل حرکت کٔرمٕژ۔ یِمن کیٛاہ کیٛاہ اوسُن ووٚنمُت، تہِ وَنہٕ نہٕ بہٕ پانہٕ کینٛہہ، تہِ وَنہٕ نہٕ یِہوٚے مطلب۔ تُہۍ وٕچھِو پانَے یِمن غریٖبن کوٗتاہ ناجٲیز فٲیدٕ چھِ یِمن تُلان۔ چلو، ساروی کھۄتہٕ برونٛٹھ پرٛژھو أسۍ أمِس، مطلب، تٔمۍ کیٛاہ کیٛاہ اوس أمِس ووٚنمُت، تہٕ ؤنِو حظ، کیٛاہ اوسنو تٔمۍ ووٚنمُت تۄہہِ؟ السلام علیکم، میرا نام سرینا ہے۔ مجھے مدد کی ضرورت تھی۔ پہلے بھی آپ نے میری مدد کی تھی، تھوڑی بہت ہو گئی تھی۔ اب مجھے دوسری بار مدد کی ضرورت پڑ گئی تھی۔ پھر اس ویڈیو پہ جو نمبر دیا تھا آپ نے میرا، وہ نمبر کسی نے اٹھا کر مجھے کال کیا اور بولا کہ آپ شادی شدہ ہو یا نہیں ہو۔ میں نے بولا کہ میں شادی شدہ ہوں۔ وہ بولنے لگا کہ اگر آپ شادی شدہ ہو تو بھی میرے پاس آ جاؤ، میرے ساتھ چلو، ایسے بھیک مانگنے سے کچھ نہیں ہوگا۔ تو میرا پتی بیمار تھا، میں مجبور تھی بھیک مانگنے کے لیے۔ کیا بولا تھا اس نے آپ کو؟ کیا بولا تھا اس نے؟ مجھے بول رہا تھا کہ آپ ایسے بھیک مت مانگو، ویڈیو مت چڑھاؤ فیس بک پر بار بار، ایسے کیوں کر رہی ہے؟ میرے پاس آ جاؤ، میں کروں گا خرچہ شرچہ، جو کچھ بھی ہوگا میں اٹھاؤں گا۔ اب مہربانی کر کے میری مدد کیجیے۔ دوستو، تُہۍ وٕچھِو کہِ عمر قریشیَن دِژیو پٮ۪ٹھ کَنۍ یِہُنٛد اکاؤنٹ نمبر، فون نمبر، البتہ یِمو کوٚر أمۍ سٕے لڑکی فون۔ تہٕ تُہۍ وٕچھِو دوستو،